اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس یہِ سبق نمبر 5 چھُ، باہو قلعہ۔ یہِ باہو قلعہ لیسن چھُ قریباً اَسہِ سورُے پوٚرمُت۔ تُہۍ کھوٗلِو پنٕنۍ کِتاب، پیج نمبر 31 کٔڑِو تُہۍ۔ اَمی سبقہٕ حوالہٕ چھِ پٔتۍ کِنۍ کینٛہہ سوال دِتھ، یِمن سوالن ہٕنٛدۍ جواب ژھانٛڈنہٕ خٲطرٕ کرو أسۍ کوٗشِش۔ تُہۍ تھٲیِو پنٕنۍ توجہ اَتھ کِتابہِ کُن۔ گۄڈنیُک سوال چھُ یَتھ منٛز، باہو قلعہٕ کٔمۍ رازن چھُ تعمیٖر کوٚرمُت؟ یعنی یِم زَن یِم سوال چھِ، یِم چھِ أتھۍ سبقٕکۍ حوالہٕ۔ گۄڈٕنِم سوالُک جواب چھُ، باہو قلعہٕ چھُ کوٚرمُت باہو لوچن رازن تعمیٖر۔ دوٚیِم سوال چھُ، باہو قلعٕکۍ دیوار چھا کنٮ۪ن ہٕنٛدۍ کِنہٕ سیرٮ۪ن ہٕنٛدۍ؟ باہو قلعٕکۍ دیوار چھِ کنٮ۪ن ہٕنٛدۍ تہِ سیرٮ۪ن ہٕنٛدۍ، دُشوَنی ہٕنٛدۍ، کنٮ۪ن ہٕنٛدۍ تہِ تہٕ سیرٮ۪ن ہٕنٛدۍ تہِ۔ ترٛیٚیِم سوال چھُ، باہو قلعہٕ کٮ۪ن دیوارن کیٛازِ چھِ بٔڑۍ بٔڑۍ زَدٕ بنٲوِتھ؟ باہو قلعہٕ کٮ۪ن دیوارن چھِ بٔڑۍ بٔڑۍ زَدٕ، ییٚمہِ کِنۍ تہٕ دُشمنس پٮ۪ٹھ گولہٕ بٲری سپدان آسہِ ہے۔ باہو قلعہٕ کٮ۪ن دیوارن چھِ بٔڑۍ بٔڑۍ زَدٕ، ییٚمہِ کِنۍ تہٕ دُشمنس پٮ۪ٹھ گولہٕ بٲری سپدان آسہِ ہے۔ ژوٗرِم سوال چھُ، پرٛانٮ۪ن رازن کیٛازِ اوس پٮ۪وان قلعہٕ بناونُک حاجت؟ تِکیٛازِ یِمن قلعن منٛز روٗزِتھ اوس دُشمنس سٕنٛدِ حملہٕ نِش فوج محفوٗظ روزان تہٕ دُشمنس پٮ۪ٹھ سہل پٲٹھۍ گولہٕ چلاونہٕ خٲطرٕ قلعہٕ یِوان بناونہٕ۔ ترٛیٚیِم سوال چھُ یَتھ منٛز، یِم لفظ رلٲوِتھ بنٲیِو نٔوۍ لفظ۔ رلاونہٕ یِنہٕ وٲلِس پرٛٮ۪تھ لفظس چھُ کم زیادٕ کُنہِ معنی۔ مثال، رٲچھ تہٕ راوَٹھ، یِم چھِ زٕ لفظ، یِم چھِ اِکٹھے بنان تاکہِ اَتھ بنہِ صحیح معنی۔ رٲچھ راوَٹھ۔ یِتھَے پٲٹھۍ چھِ بۄنہٕ کَنہِ بیٚیہِ کینٛہہ لفظ دِتھ۔ ووٚن، دَپُن، وَنُن، دَپُن، وَنُن، دَپُن۔ کَرُن تہٕ کرٛاوُن، کَرُن تہٕ کرٛاوُن۔ وُچھُن تہٕ داچھُن، وُچھُن تہٕ داچھُن۔ وۄنۍ رلاوو یِم لفظ، پرٛٮ۪تھ کُنہِ لفظس چھُ الگ الگ معنی۔ مثال، یُن گژھُن، یُن گژھُن، کھیوٚن چیوٚن، کھیوٚن چیوٚن، ہیوٚن دیُن، ہیوٚن دیُن، زیُن مَرُن، زیُن مَرُن، کھسُن وسُن، کھسُن وسُن، وۄتھُن بِہُن، وۄتھُن بِہُن، تُلُن ترٛاوُن، تُلُن ترٛاوُن۔ یِتھَے پٲٹھۍ چھِ یِم خٲلی جایہِ۔ خٲلی جایہِ بٔرِو یِمو لفظو سۭتۍ۔ گۄڈنیُک لفظ چھُ آفتابہٕ سٲلَس پنٕنۍ لُکھ سمیل دیون تھوو پنٕنۍ رازدٲنہِ جیٚمہِ۔ گٔے یَتھ لَگہِ پنٕنۍ۔ دوٚیِم، اور چھِ سٲلَس پرٛٮ۪تھ موسمَس منٛز لُکھ یِوان۔ اور چھِ سٲلَس پرٛٮ۪تھ موسمَس لُکھ یِوان۔ گٔے یَتھ منٛز لَگہِ سٲلَس، یَتھ منٛز لَگہِ لوٗکھ۔ ترٛیٚیِم چھُ، وَسوٕنہِ آفتاب چھُ تَلاو۔ وَسوٕنہِ آفتاب چھُ تَلاو۔ باقٕے وَسَلام۔